آمین یا رب العالمین۔ معزز، قابل قدر، بزرگان دین و ملت، نوجوانان گرامی قدر، ٹاٹھیو عزیز دوستو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ خیرا و احسن الجزا۔ بے حد حمد و ثنا، بے حد تمہیدات، بے حد تہلیلات چھِ بنان تٔمِس رب العالمینس کُن، یُس رب العالمین سون خالق تہٕ مالک چھُ، ییٚمۍ رب العالمینن أسۍ ییٚتٮ۪ن وٕنکیٚنس بحیثیت مسلمان یتھ عظیم جامعس اندر جمع کٔرۍ، تہٕ بیٚیہِ سٕنٛدۍ بے شمار درود و سلام حضرت آقائے امت، دریائے رحمت حضرت احمد مجتبیٰ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ معزز سامعین، آز چھُ ماہ ذی الحج 19 تاریخ، یُس اسلٲمی کیلنڈرُک ٲخری رٮ۪تھ وٕنکیٚن چلان چھُ، اَمیُک 19 تاریخ چھُ آز۔ ییٚتٮ۪ن یہِ ماہ ذی الحج تہٕ ماہ محرم الحرام قربٲنی ہُنٛد درس أسۍ دِوان چھُ، تَتٮ۪ن چھِ یَتھ عظیٖم رٮ۪تَس اندر، ییٚمہِ کِس ماہ ذی الحج کِس 18مِس تاریخس پٮ۪ٹھ چھُ گوٚمُت، چھُ عرس مبارک حضرت سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ۔ یعنی ییٚمہِ کِس 18مِس تاریخس پٮ۪ٹھ چھِ شہید سپٕدمٕتۍ اسلام باپتھ سیدنا عثمان غنی رضی اللہ تعالیٰ، ییٚمۍ سُنٛد بیٛاکھ لقب چھُ حضرت سیدنا عثمان ذی النورین رضی اللہ تعالیٰ عنہ۔ ذی النورین کیٛازِ چھِس وَنان؟ تِکیٛازِ أمِس ٲسۍ حضور صلی اللہ علیہ وسلم ہٕنٛز زٕ دۄختر یکے بعد دیگرے نکاحس اندر۔ گۄڈٕنیتھ ٲس حضرت رقیہ رضی اللہ تعالیٰ عنہا، اور تٔمۍ سُنٛد انتقال پُر ملال سپدنہٕ پتہٕ کٔرمٕژ عطا رسول اللہ صلی اللہ علیہ وسلم دوٚیِم دۄختر، ییٚمۍ سُنٛد نام مبارک اوس حضرت اُمِ کلثوم رضی اللہ تعالیٰ عنہا۔ یعنی ییٚلہِ أسۍ نظر ترٛاوو تاریخس اندر، کٕہٕنۍ تہِ شخص چھُنہٕ سُہ عثمان غنیَس ورٲے۔ کٕہٕنۍ تہِ شخص چھُنہٕ سُہ سیدنا عثمان غنی رضی اللہ تعالیٰ عنہس ورٲے، ییٚمِس زٕ دۄختر آسن نکاحس اندر عطا کٔرمٕژ کٲنٛسہِ نبی۔ یِم تہِ انبیاء کرام تام آے نا، کم و بیش 124,000 پیغمبر آے نا، کٲنٛسے پیغمبرن چھِنہٕ پننہِ زٕ دۄختر دِژمٕژ کٲنٛسہِ شخصس۔ صرف چھُ سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ، ییٚمِس زٕ دۄختر عطا کرِ جناب محمد صلی اللہ علیہ وسلم۔ یہِ چھِ سۄ شان اکھ، یۄس شان نہٕ کٲنٛسہِ، یۄس وٲحد ٲس صرف کٔمِس؟ سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ۔ اور أمۍ سٕے سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ متعلق چھُ فرمانی محمد رسول اللہ صلی اللہ علیہ وسلم، "لکل نبی رفیق"، ہر کُنہِ نبیَس آسہِ رفیق فی الجنہ، ہر کُنہِ نبیَس آسہِ رفیق جنتس اندر، ہر کٲنٛسہِ نبیَس آسہِ رفیق، یار، سٲتھی جنتس اندر۔ "ورفیقی فی الجنۃ عثمان"۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، سون رفیق آسہِ جنتس اندر سیدنا عثمان غنی۔ یہِ چھُ فرمانی محمد رسول اللہ۔ معزز سامعین، یِہوٚے سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ، یُس خلیفہ ثوم چھُ، ترٛیٚیِم خلیفہ۔ اور اسلامس اندر ییٚتٮ۪ن کۭژاہ شہادت گٔے، مگر کینٛہہ شہادت چھِ سٮ۪ٹھاہ الگ تریٖن شہادت، کینٛہہ شہادت چھِ الگ شہادت۔ اور تِمو شہادتو منٛز چھِ اکھ شہادت سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ سٕنٛز شہادت۔ اتھ چھِ اکھ انوکھی شان حٲصِل، اتھ چھِ اکھ الگ شان حٲصِل۔ مثلاً، یِم تہِ اسلام باپتھ شہید گٔے، کٲفرو کوٚر ظُلم، کٲفرو کوٚر ستم تِمن پٮ۪ٹھ، تمہِ پتہٕ آیہِ شہید کرنہٕ۔ مگر شہید گژھنہٕ پتہٕ گٔے تتھ ظُلمس منٛز کمی، گٔے تتھ ظُلمس منٛز۔ مثلاً، ییٚمۍ شخصن ایمان اوٚن، أمِس پٮ۪ٹھ سپُد کٲفرن ہٕنٛدِ ظُلمُک بوٗچھان۔ کٲفرو ترٛوو نہٕ کٕہٕنۍ تہِ موقعہٕ یتھ منٛز نہٕ یِمو أمِس مسلمانس پٮ۪ٹھ ظُلم کوٚر۔ اور تیُتھ کال بیٖٹھۍ نہٕ پتھر، یوٚت کال نہٕ شہادتس واتنٲیِکھ صحابہ کرام یا باقٕے۔ مگر سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ سٕنٛز شہادت چھِ سۄ شہادت۔ تِمو تِمو شہادت، تِمن شہداہن منٛز چھُ سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ۔ یِم شہید آیہِ کرنہٕ، مگر ظُلمس منٛز گوٚو تمہِ پتہٕ تہِ زیادٕ ہُرٮ۪ر۔ یِمو شہید کٔرۍ، تِمو کٔر نہٕ ظُلمس منٛز کمی۔ تِم چھِ کینٛہہ شہادت، مثلاً اکھ شہادت چھِ سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ سٕنٛز شہادت۔ بیٛاکھ شہادت چھِ سیدنا امام حسین رضی اللہ تعالیٰ عنہ سٕنٛز شہادت۔ ییٚلہِ تِم شہید کرنہٕ آیہِ، تَمہِ پتہٕ ما بخشن کِہیٖنۍ۔ تَمہِ پتہٕ تہِ آو جسمِ نازس سۭتۍ بے حرمتی کرنہٕ، سر ناز آو ژٹنہٕ۔ اور باقٕے یِم تہِ ازواج، یِم تہِ باقٕے دختر آسہٕ، یِم تہِ باقٕے خاتوٗن آسہٕ اہلِ بیتو منٛز، تِمن سۭتۍ آو ظُلم تہٕ جبر۔ جسمِ نازس سۭتۍ آو بے حرمتی کرنہٕ۔ یِتھے پٲٹھۍ سیدنا امیر حمزہ رضی اللہ تعالیٰ عنہ سٕنٛز شہادت، ییٚلہِ تِم شہید کرنہٕ آیہِ، مگر شہید گژھنہٕ پتہٕ تہِ آو نہٕ تِمن بخشنہٕ کِہیٖنۍ، تِمن سۭتۍ آو نَیہِ سرٕ پتہٕ نوٚو ظُلم کرنہٕ، نوٚو تکلیف آو واتناونہٕ۔ سیدنا حضرت حمزہ رضی اللہ تعالیٰ عنہ، یعنی تِہنٛدۍ اعضا آیہِ تِہنٛدۍ پتہٕ ژٹنہٕ۔ یِتھے پٲٹھۍ کینٛہہ شہادت چھِ اسلامس اندر تِم، یِمن اکھ الگ شان چھِ حٲصِل، یِمن اکھ الگ شان چھِ حٲصِل۔ اور بیٛاکھ شانہ چھُ یہِ کہِ یِم تہِ صحابی شہید گٔے، جنگ گوٚو کفارن سۭتۍ، کٲفرو کٔرۍ کینٛہہ صحابی شہید، مگر سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ چھُ تِمو شہداہو منٛز یُس تِمو کوٚر شہید، یِم پننِس پانس ونان ٲسۍ مسلمان، مسلمان، یِم اسلٲمی لباس، یِم مسلمان لباس، یِم مسلمان لباس، مگر ٲسۍ نہٕ مسلمان، تِم ٲسۍ خارجی، اسلام نِش بالکل خارج۔ اور یِہوٚے سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ چھُ سُہ شہدا، کینٛژن شہداہن ہٕنٛز بشارت دِژ رسول اللہ صلی اللہ علیہ وسلم برونٛٹھٕے، تِہنٛزِ زندگی اندر آو وننہٕ کہِ یِم گژھن شہید۔ تِمو منٛز چھُ سیدنا عثمان، سیدنا امام حسین رضی اللہ تعالیٰ عنہ۔ یُتھُے تِم تولد سپٕدۍ، سۭتی گٔے یہِ خبر تہِ مشہوٗر، یہِ ہسا یی میدانِ کربلاہس اندر شہید کرنہٕ۔ برونٛٹھٕے، یعنی تُہنٛدِس زینس سۭتۍ سۭتۍ آیہِ یہِ خبر تہِ مشہوٗر کرنہٕ۔ یِتھے پٲٹھۍ سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ تِمن شہداہن منٛز اکھ شہدا۔ اکہِ دۄہ چھُ رسول اللہ صلی اللہ علیہ وسلم کوہ احدس پٮ۪ٹھ تشریف نِوان۔ سۭتۍ چھُس سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ، حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ تہٕ حضرت سیدنا عثمان غنی رضی اللہ عنہ۔ ترٛےٚ یار چھِ رسول کریم صلی اللہ علیہ وسلم سۭتۍ تہٕ کھٔتۍ کتھ پٮ۪ٹھ؟ کوہ احدس پٮ۪ٹھ۔ یعنی کوہ احدس پٮ۪ٹھ تشریف نیوٗکھ، امہِ کوہ احدن أمۍ أنٕن خوشی۔ اتھ خوشی منٛز نژیو، أمۍ نژنو پنُن پان۔ کٔمۍ؟ کوہ احد نژیو۔ أمِس آو وجد، أمِس آیہِ حرکت۔ یہِ چھِ بخاری مسلمٕچ روایت۔ أمِس آیہِ حرکت۔ فرمان رسول اللہ صلی اللہ علیہ وسلم ترٛوو پنُن پایہِ مبارک زورس کوہ احدس پٮ۪ٹھ۔ دیُتہس دِلاس، اے کوہ احد، قرار کر۔ ژےٚ چھے نا پتہ، ژےٚ پٮ۪ٹھ چھُ اکھ نبی سوار، ژےٚ پٮ۪ٹھ چھُ اکھ صدیق سوار، تہٕ بیٚیہِ چھِ ژےٚ پٮ۪ٹھ زٕ شہدا، زٕ شہید، یِم پننِس وقتس منٛز شہدا، شہید گژھن۔ ژےٚ پٮ۪ٹھ چھِ زٕ شہدا، وُنہِ چھِ شہید گژھنَے۔ ژےٚ پٮ۪ٹھ چھُ اکھ نبی سوار، اتھ منٛز چھُنہٕ کٕہٕنۍ تہِ شک۔ نبی صٲبنِس نبی آسنس منٛز اوس نہٕ شک کٕہٕنۍ۔ اور صدیق اکبر، أمِس تہِ اوس زندگی اندرٕے خطاب میوٗلمُت صدیق۔ مگر شہدا، یہِ چھُ سُہ خطاب، یہِ چھُنہٕ تیُتھ کال کٲنٛسے پتہ کُس گژھِ شہید، یوٚت کال نہٕ شہید گژھِ۔ ما چھُ کٲنٛسہِ پتہ؟ یوٚت کال نہٕ شہید گژھِ، یوٚت کال چھُنہٕ کٲنٛسے پتہ یہِ، أمِس، یہِ کمہِ موتہٕ سۭتۍ کرِ انتقال، یہِ کمہِ موتہٕ سۭتۍ کرِ وصال۔ مگر رسول اللہ صلی اللہ علیہ وسلم چھُ برونٛٹھٕے فرماوان، پننِسٕے دورِ مبارکس اندر فرماوان کہ اے کوہ احد، ژےٚ پٮ۪ٹھ چھُ اکھ نبی صلی اللہ علیہ وسلم، ژےٚ پٮ۪ٹھ چھُ اکھ صدیق رضی اللہ تعالیٰ عنہ، تہٕ ژےٚ پٮ۪ٹھ چھِ زٕ شہید۔ قرار کر۔ اور بیٚیہِ تہِ چھِ کۭژاہ روایتہٕ یِمو سۭتۍ ثٲبت چھُ سپدان کہ برونٛٹھٕے دِژ بشارت، شہید گژھنٕچ بشارت رسول اللہ صلی اللہ علیہ وسلم سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ، حضرت سیدنا عثمان غنی رضی اللہ عنہ۔ اور اتہِ چھُ فکر کوتاہ علم، کمہِ شانُک علم اوس عطا کوٚرمُت ربِ کائناتن پننِس محبوب جناب محمد۔ تہٕ معزز سامعین، یُس سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ سُنٛد دارِ مبارک چھُ۔ کیٛازِ ٹایم چھُ واریاہ کم، نتہٕ کرٕ ہا بہٕ کوٗشِش گۄڈٕ أمۍ سٕنٛز فضائل بیان کرٕنۍ اور تَمہِ پتہٕ کرٕ ہا أسۍ شہادتُک واقعہ بیان۔ مگر کوٗشِش کرو وۄنۍ أکسٕے خطبس اندر کنکلوٗڈ کرنٕچ۔ ییٚمہِ ساتہٕ سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ سُنٛد دارِ مبارک آو، خارجی چھِ کینٛہہ، مگر یِمو ہیوٚک نہٕ کلہٕ نوٚن کٔرِتھ سیدنا فاروق اعظم سٕنٛدِس دورس اندر کینٛہہ۔ وقتہٕ وقتہٕ روٗدۍ یِمن خارجین ہٕنٛز ذِکر کران رسول اللہ۔ مگر یِمو ہیٚچ نہٕ اَکہِ جماعتٕچ تشکیٖل دِتھٕے سیدنا عمر فاروق رضی اللہ تعالیٰ سٕنٛدِ دورِ مبارکس اندر۔ یِمو کوٚڑ نہٕ پنُن پان نوٚنُے زانٛہہ۔ مگر ییٚلہِ سیدنا عثمان غنی رضی اللہ تعالیٰ سُنٛد دورِ مبارک آو، فتوحات سپٕدۍ، اسلامس سپٕز ترقی حٲصِل، واریاہ مُلک سپٕدۍ فتح، واریاہ شہر سپٕدۍ فتح، یِم امہِ وقتٕکۍ سپر پاور ٲسۍ۔ مسلمانن، یِمن نہٕ اکہِ وقتٕچ ژوٚٹ تہِ میسر ٲسۍ، یِمن ہیوٚتُن گُزار بنُن، یِمن ہیوٚتُن گُزار بنُن۔ اور أتھۍ دورس اندر درٛاو، یُس امہِ ساتہٕ یِم خارجی ٲسۍ، یِمن ہُنٛد امیر اوس امہِ ساتہٕ، یِمن ہُنٛد زیُٹھ اوس امہِ ساتہٕ، تٔمِس ٲسۍ ونان عبداللہ بن سبا۔ کیٛاہ ٲسۍ ونان؟ عبداللہ بن سبا۔ بس یِہوٚے چھُ گۄڈٕنیُک زیُٹھ یِمن خارجین، ییٚمہِ ساتہٕ یِمن اکھ زیُٹھ اکھ میوٗل اور یِمن باسے پنٕنۍ جماعت کامیاب جماعت۔ یِم ٲسۍ یہِ نعرٕ ہٮ۪تھ درٛامٕتۍ۔ یِم ٲسۍ دپان پننِس پانس شیعانِ علی۔ کیٛاہ ٲسۍ ونان؟ شیعانِ علی اوس یِمو پننِس پانس ناو تھوٚومُت۔ شیعہ چھِ ونان جماعت، یعنی یِم ٲسۍ پننِس پانس ونان علی سٕنٛز جماعت۔ کیٛاہ ٲسۍ ونان؟ تہِ تتہِ تِمو پانے تہِ۔ یِم کم ٲسۍ؟ ٹھیٖک چھا؟ یِم ٲسۍ پننِس پانس ونان محب اہلِ بیت۔ یِم ٲسۍ پننِس پانس ونان، أسۍ چھِ محبت کران علی المرتضیٰ کرم اللہ تعالیٰ وجہہ الکریم۔ مگر میانیو عزیزو، یُس یہِ دعویٰ کران ٲسۍ، اور وٕنکیٚنس تہِ اگر کانٛہہ شخص آسہِ، یُس پننِس پانس منسوب آسہِ کران علی المرتضیٰ سۭتۍ، نعرٕ آسہِ دِوان، اور باقین صحابین مٔشرایہِ، یہِ تہِ چھُنہٕ حق۔ اور کانٛہہ شخص آسہِ صحابین ہٕنٛز نعرٕ دِوان، اہلِ بیتن آسہِ مٔشراوان، یِم تہِ چھِنہٕ حقس پٮ۪ٹھ۔ اتھ منٛز چھُ اعتدالس، یُس اعتدالس پٮ۪ٹھ آسہِ، یِہوٚے چھُ حقس پٮ۪ٹھ۔ اور سُہ اعتدالس پٮ۪ٹھ چھِ اکٕے جماعت روٗزمٕژ 1400 ؤرین ہٕنٛز، یُس أسۍ تاریخ علم وٕچھو۔ اکٕے جماعت چھِ اعتدالس پٮ۪ٹھ روٗزمٕژ، سۄ گٔے اہلِ سنت والجماعت۔ یِمو اہلِ بیتن تہِ پنُن مقام دیُت، یِمو صحابن تہِ پنُن مقام۔ صحابن چھُ پنُن مقام۔ تمہِ سۭتۍ، صحابن ہٕنٛدۍ تعریف کرنہٕ سۭتۍ گژھِ نہٕ صحابن ہٕنٛدِس شانس، صحابن ہٕنٛدۍ تعریف کرنہٕ سۭتۍ گژھِ نہٕ اہلِ بیتن ہٕنٛدِس شانس منٛز کمی گژھٕنۍ۔ اور ییٚلہِ وۄنۍ اہلِ بیتن ہٕنٛدۍ تعریف گژھو کران، تیٚلہِ گژھن نہٕ صحابی تہِ مٔشِتھ گژھٕنۍ کینٛہہ۔ کانٛہہ شخص، کانٛہہ جماعت چھِ کران اہلِ بیتن ہٕنٛز تعریف، مگر دِلس منٛز چھُ بغض صحابہ، صحابن ہُنٛد بغض، صحابن ہُنٛد حسد۔ توے چھُ وٕنکیٚنس تہِ، ییٚلہِ راتھ اوس سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ سُنٛد مبارک، رات کِس تاریکس منٛز شہید گٔمٕتۍ۔ مگر اکھ جماعت، تِم ٲسۍ راتھ عیٖد مناوان۔ تِموٕے کوٚر سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ شہید، یِم پننِس پانس ٲسۍ ونان، نسا یُتھ خلافتٕکۍ حقدار چھِ عثمان غنی، خلافتٕکۍ حقدار چھِ سیدنا علی المرتضیٰ کرم اللہ تعالیٰ وجہہ الکریم۔ اور تِمے چھِ تِم، یِم ابوبکر صدیقس سۭتۍ، صدیق سٕنٛدِس شانس اندر گُستٲخی کران چھِ۔ دپان، نہ، صدیق اکبرس تہِ اوس نہٕ خلافتُک حق، تِم تہِ ٲسۍ نہٕ خلافتٕکۍ حقدار۔ اصلی ٲسۍ خلافتٕکۍ حقدار سیدنا علی کرم اللہ تعالیٰ وجہہ الکریم۔ اور نہ چھِ تِم سیدنا ابو بکر صدیق سٕنٛدِ خلافتٕکۍ قٲیِل، تِم سۄ برحق مانان، تہٕ نہ چھِ سیدنا فاروق اعظم سٕنٛز خلافت برحق مانان، نہ چھِ سیدنا عثمان غنی سٕنٛز خلافت برحق مانان۔ دپان، نہ، گۄڈٕنیُک خلیفہٕ، گۄڈٕنِکۍ خلافتُک حقدار اوس سیدنا علی کرم اللہ تعالیٰ وجہہ الکریم۔ اور ییٚلہِ یِم یِہوٚے نہر ہٮ۪تھ درٛاے، یِمو کٔرۍ پانس سۭتۍ کینٛہہ لوٗکھ جمع۔ اہل سنت والجماعت تہِ چھِ یہِ حدیث مانان، یُس غدیر کِس مقامس پٮ۪ٹھ اعلان کوٚر جناب محمد عربی۔ اور یہِ چھُنہٕ غدیر کِسٕے مقامس پٮ۪ٹھ یوت کینٛہہ، بلکہِ یہِ چھُ امہِ برونٛہہ تہِ بیان کوٚرمُت رسول اللہ صلی اللہ علیہ وسلم شانِ علی یس متعلق۔ من كنت مولاه فعلي مولاه۔ ییٚمۍ سُنٛد مولا بہٕ چھُس، تٔمۍ سُنٛد چھُ مولا حضرت علی کرم اللہ تعالیٰ وجہہ الکریم۔ گۄڈٕنیتھ چھُ اَتھ پٮ۪ٹھ ایمان اہل سنت والجماعتس۔ مگر أسۍ چھِ اعتدالس، أسۍ چھِ اعتدالس۔ یعنی تمہِ آیہِ علی سُنٛد محبت تھاوُن کہِ صحابہ نہٕ مٔشراوٕنۍ، اور صحابن ہُنٛد محبت تمہِ آیہِ تھاوُن، اہل بیت علی المرتضیٰ نہٕ مٔشراوُن۔ یہِ کٕہٕنٛدِس حقس منٛز چھُنہٕ تامان؟ اہل سنت والجماعت کِس حقس۔ اکھ جماعت گٔے صحابن کُنُے یوت۔ تُہۍ وٕچھِو، اکھ جماعت، کینٛہہ جماعت چھِ وٕنکیٚنس تہِ تِم مناوان ہر کانٛہہ کانفرنس۔ ابو بکر صدیق سٕنٛدِس ناوس پٮ۪ٹھ تہِ مناوان، سیدنا عثمان غنی سٕنٛدِس ناوس پٮ۪ٹھ تہِ مناوان، سیدنا فاروق اعظم رضی اللہ تعالیٰ سٕنٛدِس ناوس پٮ۪ٹھ تہِ مناوان، امیر معاویہ سٕنٛدِس ناوس پٮ۪ٹھ تہِ مناوان۔ مگر تِہنٛز کٕہٕنۍ کانفرنس چھنہٕ سۄ یتھ ناو آسہِ ہے کٲنٛسہِ اہلِ بیت۔ سۄ تہِ چھِ اکھ جماعت۔ اور کینٛہہ جماعت چھِ تِم، ییٚمیُک أسۍ اوٚتام تذکرٕ کران ٲسۍ، تِہنٛز ہر کانٛہہ محفل، تتھ چھُ آسان صرف اہلِ بیتن ہُنٛدُے یوت ناو، علی المرتضیٰ سُنٛدُے یوت ناو مبارک، مگر صحابن ہُنٛد ذکر چھُنہٕ تتہِ آسان۔ مگر ماشاء اللہ، أسۍ کرو شکر خدایس کُن۔ بندۂ پروردگارم، امتِ احمد۔ یہِ کٕہٕنٛدِس حقس منٛز؟ اہل سنت والجماعت کِس حقس۔ بندۂ پروردگار، امت احمد نبی، دوست دارِ چار یار، تابع اولادی۔ یہِ کٕہٕنٛد ایمان؟ اہل سنت والجماعت۔ أسۍ چھِ دوست تھاوان چار یار، ژورن یارن۔ تابع اولاد علی، پنُن پان چھُ تابع بناوان حضرت علی کرم اللہ تعالیٰ وجہہ سٕنٛدِ اولادن، یعنی اہل بیت رسول۔ تِہنٛدِس دربارس اندر چھُ اَسہِ سرخم، سرخم۔ بہرحال میانیو عزیزو، ییٚمہِ ساتہٕ یہِ عبداللہ بن سبا تہٕ سٕنٛز جماعت درٛاے، یِہُنٛد بُنیٲدی عقیٖدٕ کیٛاہ اوس گۄڈٕنیُک؟ یِم ٲسۍ نہٕ کٲنٛسہِ ہٕنٛز خلافت برحق مانان، یِم ٲسۍ نہٕ کٲنٛسہِ ہٕنٛز خلافت صحیح خلافت مانان۔ دَپان نہ، گۄڈٕنیُک خلیفہ، گۄڈٕنِکۍ خلافتُک حقدار چھُ حضرت علی کرم اللہ تعالیٰ وجہہ الکریم۔ مگر ییٚلہِ أسۍ تاریخ پرو، یُس خلافتُک بورڈ اوس آمُت تَمہِ ساتہٕ تشکیٖل دِنہٕ، تَمہِ ساتہٕ ٲس نہٕ ووٹ ترٛاوان کینٛہہ خلیفہٕ بناونہٕ خٲطرٕ، بلکہِ اوس تمام لوٗکو صحابو چُنمٕژ اکھ باڈی اکھ، تشکیٖل دِژمٕژ باڈی اکھ، یَتھ خلافت بورڈ ونان۔ اور یِہوٚے خلافت بورڈ اوس تشکیٖل، یِمے ٲسۍ مقرر کران کہِ خلیفہٕ کُس گژھِ آسُن۔ اور اَمہِ خلافت بورڈُک اکھ بُنیٲدی رُکُن اکھ اوس سیدنا علی کرم اللہ تعالیٰ وجہہ۔ یعنی یِم تہِ خلیفہٕ مقرر کرنہٕ آے، تِمن اوس ووٹ ترٛاوان سیدنا علی کرم اللہ تعالیٰ وجہہ۔ اللہ اکبر کبیرہ۔ تہٕ میانیو عزیزو، فرماوان اکھ دۄہ بنیو، ییٚلہِ یِمو یہِ پنٕنۍ یہِ کافرانہ تحریٖک تُج، ییٚلہِ یِمو یہِ پنٕنۍ جابرانہ تحریٖک تُج، سونٛچ چھُ کُفرُک، تعلیٖم چھُ کُفرٕچ، مگر کتھ لباسس منٛز؟ مُسلمان لباسس منٛز۔ تِکیازِ ابو جہل ہیٚکہِ ہا نہٕ پننِس روٗپس منٛز زانٛہہ یِتھ، کُفر ہیٚکہِ ہا نہٕ پننِس روٗپس منٛز یِتھ۔ کُفرس اوس یُن درار ترٛاوُن مُسلمانن ہٕنٛدٮ۪ن صفن منٛز وٕنکیٚنس تہِ یِتھ پٲٹھۍ کُفر چھُ درار ترٛاوان مُسلمان صفن منٛز۔ مگر شکل کٔرٕن بدل اختیار، شکل کٔرٕن کُفرٕچ شکل کٔرٕن اختیار، وضع قطع چھِ مُسلمانن ہٕنٛز۔ شکل چھِ مُسلمانن ہٕنٛز، دٲڑ چھِ مُسلمان سٕنٛز، جُبہٕ چھُ مُسلمان سُنٛد، وقتس پٮ۪ٹھ عمامہٕ تہِ لاگان، مگر سُہ تہِ مُسلمان سُنٛدُے۔ وضع قطع مسلمان سٕنٛز، مگر سونٛچ کفرُک، تعلیٖم کفرٕچ۔ یُس اہل بیتن الگ کرِ صحابن نِش، صحابن الگ کرِ اہل بیتن نِش، یہِ چھُ کفرٕچ سونٛچ، یہِ ما چھُ اسلامٕچ سونٛچ؟ اللہ اکبر کبیرا۔ فرماوان، ییٚلہِ یِمو یہِ کفرٕچ تاریخ تُج، کفرٕچ تحریک تُج، اور یہِ تُجُکھ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ تبلیغ کران اوس مسجد نبویس اندر، ییٚلہِ تبلیغ ٲسۍ کران، قومس ٲسۍ خطاب کران، مگر یِمو کوٚر گۄڈٕنِچ چال یِہٕنٛز۔ کافرانہ چال۔ یِمن ٲسۍ کم کینٛہہ نفر ٲسۍ یِمن، مگر یِم بیٖٹھۍ چھٔکرٲیِتھ منٛز۔ یِم بیٖٹھۍ نہٕ أکسٕے جایہِ، یِم بیٖٹھۍ چھٔکرٲیِتھ۔ أکۍ شخصن تُج آواز، اَسہِ نہ حظ چھُنہٕ چون خطابٕے منظوٗر، اَسہِ نہ حظ چھُنہٕ چٲنۍ خلافتٕے منظوٗر، اَسہِ نہ حظ چھُنہٕ چون تبلیغٕے منظوٗر۔ ییٚلہِ أکۍ تُج، اَتھ سۭتۍ گٔے تمام صفو منٛز نفر کھڑا۔ یِم چھِنہ چھٔکرِتھ۔ مثلاً اگر 10 نفر یا 20 نفر یِم چھِ أکسٕے جایہِ، اگر أکسٕے جایہِ آسن، اگر أکسٕے جایہِ آسن، فتنہٕ کتٮ۪ن وۄتھِ؟ اکے صفہِ منٛز وۄتھِ فتنہٕ۔ اور لُکن ترِ فکرِ کہِ أکسٕے جایہِ چھِ یِم کینٛہہ نفر چھِ گِنی چُنی نفر۔ یِم یِن اَتھِ۔ مگر ییٚلہِ یہِ پوٗرٕ مسجد نبویس اندر پھوٗلِتھ روٗدۍ، دپان اکٕے آواز گٔے۔ یک بار یک بار یہِ انسان وٲتۍ۔ اِکوَٹہٕ ٲس یِہٕنٛز آواز سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ خلاف۔ اَمہِ سۭتۍ باسیو باقٕے لوٗکن کہِ شاید چھِ سٲرٕے مسجد یِمن خلاف۔ وٕنکیٚنس تہِ یۄس کافرانہ چال چھِ یِوان کرنہٕ، ییٚلہِ کٲنٛسہِ فتنہٕ چھُ تُلُن آسان، یِم چھِ أکسٕے جایہِ روزان، یِم چھِ ہر کُنہِ جایہِ واتان، یِم چھِ گرٕ گرٕ واتان، یِم چھِ گلی گلی واتان، یِم چھِ مسجد مسجد واتان۔ یِمن چھُنہٕ مقصد آسان کانٛہہ، یِمن چھُ مقصد آسان دراو۔ متفق اگر مسلمان کُنہِ مسلس منٛز چھِ گٔمٕتۍ، اگر متفق مسلمان چھِ گٔمٕتۍ کُنہِ مسلس منٛز، مثلاً یہِ گام چھُ کُنہِ مسلس منٛز متفق، دلائلو سۭتۍ چھُ ثٲبت، مگر اتھ دِنہٕ سیوٚد بیہنہٕ، نفر کرن کٲنٛسہِ کھڑا، ییٚمہِ سۭتۍ مٲلِس تھاوَن نہٕ نیٚچوۍ سُنٛد، نیٚچوِس تھاوَن نہٕ مٲلۍ سُنٛد۔ یہِ کٕہٕنٛز چال چھِ گۄڈٕنیتھ؟ عبداللہ بن سبا، عبداللہ بن سبا سٕنٛز چال۔ یۄس تاریخ گۄڈٕ تُلنہٕ آیہِ، أمۍ کُس درس، أمۍ کیٛاہ ووٚن پننٮ۪ن یِمن فالوورزن؟ دوٚپنس، تُہۍ مہٕ رُکِو أکسٕے جایہِ، روٗزِو نہٕ۔ ییٚلہِ ییٚمہِ دۄہ نا یِمو یِم دۄہ کوٚر مُقرر، یتھ جمعہس پٮ۪ٹھ یہِ آواز یِمو خلاف تُج سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ۔ گۄڈٕنیتھ یۄس یِمو میٖٹِنٛگ بُلٲو، اتھ میٖٹِنٛگ منٛز آو یِمن درس دِنہٕ کہِ تُہۍ روٗزِو مسجد منٛز چھٔکرِتھ۔ 10 صفن منٛز روٗزِو 10 نفر، 20 صفن منٛز روٗزِو 20 نفر۔ ییٚلہِ ہا اکھ تُلہِ آواز، تَمہِ ساتہٕ گژھن سٲری آواز، اَمہِ سۭتۍ ہا باسہِ سٲرٕے مسجد چھِ گٔمٕژ کٔمِس خلاف؟ رضی اللہ تعالیٰ۔ یہِ گٔے گۄڈٕنِچ چال۔ دوٚیِم چال کیٛاہ چھِ؟ ییٚلہِ اچانک یِم لوٗکھ گٔے کھڑا، ییٚلہِ اچانک اَکٕے آواز بنے یِمن کینٛژن نفرن ہٕنٛز، اور یہِ باسیو سٲرٕے مسجد چھِ خلاف شاید سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ۔ امہِ پتہٕ چھُ بدبخت اکھ یِوان، بدبخت اکھ چھُ، امہِ ساتہٕ چھُ آسان اتھ حالس منٛز سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ، یہِ چھُ آسان خطبہٕ فرماوان یتھ ممبرس پٮ۪ٹھ، تتھ ممبرس پٮ۪ٹھ، یتھ ممبرس پٮ۪ٹھ خطبہٕ فرماوان ٲسۍ محمد۔ اور یِہوٚے عصائے مبارک اوس سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ سٕنٛز دست پاکس اندر۔ اور تاریخ چھِ لیکھان، یہِ چھُ سُے عصائے مبارک یُس پننٮ۪ن دست مبارکن منٛز روٚٹمُت اوس رسول خدا۔ یِہوٚے عصائے مبارک اوس پننٮ۪ن دست مبارکن منٛز روٚٹمُت سیدنا صدیق اکبر رضی اللہ تعالیٰ، اور یِہوٚے اوس پننٮ۪ن دست مبارکن منٛز سیدنا فاروق اعظم رضی اللہ تعالیٰ۔ اور یِہوٚے چھُ از سیدنا عثمان غنی رضی اللہ تعالیٰ سٕنٛدِ دست مبارک۔ تبرک۔ یہِ چھُ تبرک۔ سُہ عصائے مبارک یُس پانس سۭتۍ روٚٹ جناب امام۔ ییٚمہِ ساتہٕ یہِ ظٲلِم آو، أمۍ دِژ گۄڈٕ أتھۍ تھپھ۔ أمۍ دِژ گۄڈٕ أتھۍ تھپھ، تُلُن پھُٹرووُن پننِس کوٹھِس پٮ۪ٹھ۔ گوٚو دوٚیِم پہچان چھِ یہِ زِ یِم چھِنہٕ یِمن چیٖزن قدر کران۔ یِمن قدر کرن وٲلۍ تہِ کم چھِ۔ اہل سنت، خارجی چھِنہٕ یِمن کران قدر۔ خارجی ونان یہِ گٔے عام لوٗکھ۔ اتھ کُس عزت چھُ؟ مگر فرماوان، ییٚمہِ ساتہٕ یہِ اَمہِ چھیٖنۍ سایہِ مبارک سیدنا عثمان غنی رضی اللہ تعالیٰ سٕنٛدِ دستہِ پاک منٛز، أمۍ بدبختن، أمِس آو نہٕ یہِ بوزنَے، أمِس آو نہٕ یہِ اَتھِ، اَتھ کیٛاہ مقام چھُ۔ صحابی ٲسۍ تبرکن اَتھ تُلان تہٕ پننٮ۪ن چشمن متھان، مگر أمۍ بدبختن تُج یہِ عصایہِ مبارک، أمۍ پھُٹرو پننِس ناپاک کوٚٹھِس پٮ۪ٹھ۔ اور اَمہِ پتہٕ چھِ ہُنٛد علامت، ییٚلہِ ہسا یہِ پھُٹراونہٕ پتہٕ آو اور أمِس لوٚگ زخم اَمہِ ساتہٕ اَتھ کوٚٹھِس۔ اور یہِ زخم گوٚو بڑان، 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 بڑان گوٚو یہِ زخم، اَتھ بنیو ناسوٗر۔ اور ناسوٗر گوٚو بڑان، تمام طبیب، تمام حکیٖم آیہِ بُلاونہٕ اَمہِ کہِ علاج خٲطرٕ، ٲخرس پٮ۪ٹھ آیہِ یہِ زنٛگ ژٹنہٕ۔ ادٕ کیٛاہ گژھِ؟ یُس بے ادب آسہِ بارگاہ رسالت، یُس بے ادب آسہِ تِمن تبرکاتن ہُنٛد، یِم تبرکات ثٲبت آسن، یِم تبرکات استعمال کٔرمٕتۍ آسن رسول خدا، یُس اتھ کُنہِ بُرٕ نظرِ وٕچھِ، اتھ مُتعلق بُرٕ سونٛچہِ یا اتھ سۭتۍ بُرٕ کرِ، تٔمِس چھَڑِ نہٕ نہ ییٚتہِ اللہ تعالیٰ، نہ وَتہِ۔ تہٕ بہرحال میانہِ عزیٖزو، دوٚیِم پہچان چھِ یِہٕنٛز یہِ، یِم چھِنہٕ تِمن تبرکاتن قدر کران، یِم تبرکات پتھ کُن ترٛٲے رسول اللہ۔ صحابن ہُنٛد کیٛاہ اوس طریٖقہٕ؟ نبی پاک صلی اللہ علیہ وسلم سُنٛد دُنیا، بظٲہِر دُنیا ترٛاونہٕ پتہٕ روٚٹ صدیق اکبرن۔ تٔمۍ سُنٛد دُنیا ترٛاونہٕ پتہٕ بظٲہِر روٚٹ کٔمۍ؟ فاروق اعظم رضی اللہ عنہ۔ اور عثمان غنیَن تہِ ترٛوو نہٕ۔ گوٚو صحابیو کٔر اتھ جاے چشمن منٛز، مگر خارجیہ گوٚو نہٕ برداشت۔ فرماوان، اتھ دوران سیدنا عثمان غنی رضی اللہ تعالیٰ عنہس پٮ۪ٹھ آیہِ یِم تمہِ آیہِ حملہٕ کرنہٕ، ییٚمہِ سۭتۍ بے ہوش گٔے سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ۔ پتہٕ اتھ بے ہوشی ہٕنٛدِس حالتس اندر آیہِ تُلنہٕ، آیہِ واتناونہٕ پننِس دولت خانس اندر۔ فرمان، ییٚلہِ مےٚ ہوش آو، ییٚلہِ ہوش آو، گۄڈٕنِچ کتھ کیٛاہ کٔر أمۍ؟ مےٚ کُن تھٲیِو خیال، اتھ گژھِ بیٛاکھ جملہٕ، کیٛازِ از گژھِ نہٕ کمپلیٖٹ کینٛہہ، ٹایم ووت۔ گۄڈٕنِچ کتھ کیٛاہ کٔر أمۍ پننِس دولت خانس منٛز وٲتِتھ؟ ییٚلہِ صحابو تُل یہِ بے ہوشی ہٕنٛدِس حالتس اندر، أمۍ فرموو پننٮ۪ن یِمن یارن، فرمووُکھ، "اے صحابو، مےٚ ؤنۍتو، مدیٖنٕکۍ لُکھ چھا ٹھیٖک؟" سبحان اللہ، مدیٖنس کۭژاہ درد۔ پننہِ پانُک نہٕ غم۔ ہے، بظٲہِر وجوٗدِ مبارکس سۭتۍ کیٛاہ آو کرنہٕ؟ زخمی آیہِ کرنہٕ سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ، مگر امیُک نہٕ غم۔ نہ، نہ، نہ۔ اے میانیو صحابو، مےٚ ؤنۍتو مدیٖنہٕ کٮ۪ن لوٗکن ہُنٛد حال کیٛاہ چھُ؟ تِکیٛازِ یِم ہا چھِ نبی سٕنٛدۍ ہمساے، یِمن نہ گژھِ نہٕ تکلیف واتُن۔ سبحان اللہ۔ ییٚمِس نبی صٲبنٮ۪ن ہمساین ہُنٛد یوٗتاہ خیال، تٔمِس کوتاہ آسہِ نبی صٲبنہِ عظمتُک خیال۔ اللہ۔ تہٕ بہرحال میانہِ عزیٖزو، امہِ پتن کم کم ظلم آیہِ کرنہٕ سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ سۭتۍ۔ انشاءاللہ الرحمن ٹایم ووت، انشاءاللہ اتھ کرو بیاکھ خطاب، انشاءاللہ بیٚیِس خطبس اندر کرو أسۍ کمپلیٖٹ کرنٕچ کوٗشش انشاءاللہ۔ تہٕ اللہ تعالیٰ بوٗزِن۔ اسہِ کٔرِن سیدنا عثمان غنی رضی اللہ تعالیٰ سٕنٛدٮ۪ن مدحن منٛز شٲمِل۔ یا اللہ، از کر سانٮ۪ن گۄنہن، یا اللہ، از کر ییٚمہِ جماعت کٮ۪ن گۄنہن، یا اللہ، از کر تہٕ سیدنا عثمان غنی سٕنٛدٮ۪ن مدح خوانن منٛز شٲمِل۔ یا اللہ، اسہِ بناو تہٕ نبی صٲبٕنۍ مدح خوان، اسہِ بناو تہٕ تمام صحابن ہٕنٛدۍ مدح خوان۔ یا اللہ، أسۍ چھِ اتھ کتھِ پٮ۪ٹھ شُکر کران، تِکیازِ امہِ کھۄتہٕ بوٚڑ شُکرٕے چھُنہٕ کانٛہہ کہ اللہ تعالیٰ ہن بنٲے أسۍ مسلمان، مسلمان بنٲیِتھ سٲنِس حصس منٛز تھوُن صحابن ہٕنٛدۍ تہِ تعریٖف، اہلِ بیت ہٕنٛدۍ۔ ٹھیٖک چھا؟ اور یِہوٚے چھُ سون مقصد۔ تِکیٛازِ صحابن پنُن مقام، اہلِ بیتن پنُن مقام۔ ٹھیٖک چھا؟ یِہوٚے چھُ حق چھُ۔ اور أتھۍ کٔرۍزیو مضبوٗطی سان تھپھ۔ یِہوٚے چھُ سۄ رز یس پتھ کُن پیوٚو رسول اللہ صلی اللہ علیہ وسلم۔ اور اتھ رزِ یُس پٔزۍ پٲٹھۍ مضبوٗطی سان تھپھ کرِ نا، یِہوٚے گٔے اہلِ سُنت والجماعت۔ اہلِ سُنت کیٛازِ چھِ أسۍ پننِس پانس ونان؟ بس اکھ کتھ کرو۔ اکھ چھِ أسۍ نبی صٲبنٮ۪ن سُنتن ہٕنٛدۍ پیروکار۔ ٹھیٖک چھا؟ والجماعت۔ جماعت گٔے صحابن ہٕنٛز جماعت۔ اور یہِ فرموو رسول اللہ، فرمووُکھ، "علیکم بسنتی۔" تِکیٛازِ کانٛہہ تہِ جماعت یۄس چھےٚ، ٹرم گژھِ نہٕ گۄڈٕ آسٕنۍ اسلامس اندر۔ یہِ گژھِ نہ کانٛہہ ٹٔرم تہِ آسُن۔ اگرے بہٕ پننِس پانس ونان چھُس اہل سنت والجماعہ، یہِ چھا کُنہِ کانٛہہ ٹٔرما چھا اسلامس منٛز؟ اگر واقعی کانٛہہ ٹٔرم آسہِ، تیٚلہِ چھُس بہٕ حقس پٮ۪ٹھ۔ اور بہٕ چھُس تۄہہِ دعویٰ سان یہِ کتھ ونان، ییٚمِس نِش یہِ کتھ واتہِ، بہٕ چھُس دعویٰ سان یہِ کتھ ونان، دعویٰ سان یہِ کتھ ونان، دعویٰ سان یہِ کتھ ونان۔ اہل سنت والجماعت یۄس چھِ سۄ جماعت، ییٚمِچ ٹٔرم میلان چھےٚ از فرمانِ محمد رسول اللہ۔ تِکیٛازِ فرمو رسول اللہ، فرمو، "علیکم بسنتی"۔ اکھ اکھ کٔرۍزیو میٲنِس سنتس تھپھ۔ اکھ رٔٹۍزیو میون سنت، اکھ رٔٹۍزیو۔ "وسنت خلفاء راشدین المہدیین"۔ بیٚیہِ رٔٹۍزیو میانٮ۪ن خلفائے راشدینن ہُنٛد سنت۔ بیٚیہِ رٔٹۍزیو میانٮ۪ن باقی صحابن ہُنٛد طریٖقہٕ۔ اور ییٚلہِ بہٕ پننِس پانس ونان چھُس اہل سنت والجماعت، گوٚو گۄڈٕنیُک کیٛاہ فرموو نبی صٲب؟ "علیکم بسنتی"، یِم سنتن مانن تِم بنے اہل سنت۔ کیٛاہ بنے؟ امہِ پتہٕ فرمووُکھ سۭتی، "وسنت خلفاء راشدین المہدیین"، بیٚیہِ رٔٹۍزیو میانٮ۪ن صحابن ہُنٛد سنت۔ اور یِمو صحابن ہُنٛد سنت، سۄ گٔے صحابن ہُنٛد جماعت، گٔے نا؟ صحابن ہٕنٛز گٔے صحابن ہٕنٛز جماعت۔ "علیکم بسنتی" گٔے اہل سنت والجماعت، یِم صحابن تہِ مانن۔ اور وہ اسلام، یۄس یہِ اہل سنت والجماعت ناو، یُس ٹرم چھُ، یہِ چھُ ٹرم اسلام۔ یہِ چھُنہٕ ٹرم ورٲے کینٛہہ۔ یہِ چھُنہٕ بے بنیاد کینٛہہ۔ بے بنیاد ہٮ۪کن باقٕے جماعت ٲسِتھ۔ تِمن ہیٚکہِ نہٕ کانٛہہ ناو ٲسِتھ۔ مگر اہل سنت والجماعتس چھُ ناو تہِ دیُتمُت رسول خدایَس۔ فرمووُکھ، اکھ رٔٹۍزیو میون طریٖقہٕ، بٔنۍزیو اہل سنت والجماعت، بیٚیہِ مٲنۍزیو میٲنۍ صحابی، سۄ گٔے جماعت، سۄ گٔے صحابن ہٕنٛز جماعت۔ لہذا ہر ساتہٕ گژھِ فخر سان ونُن کہِ أسۍ چھِ اہل سنت والجماعت۔ خدایا، از کر سانٮ۪ن گۄناہن عفو، از کر سانٮ۪ن عٲبن کر رحم، از کر سانٮ۪ن حالن کر رحم۔ یا اللہ، از یِم یتھ جماعتس اندر بٮ۪مار تِمن شفا، حٲضِر بٮ۪مارن شفا۔ یا اللہ، ییٚمہِ گامہٕ کٮ۪ن بٮ۪مارن شفا، یِم سانٮ۪ن گرن منٛز بٮ۪مار، یا اللہ، تِمن شفا۔ یا اللہ، یِم در بستر بٮ۪مار، یا اللہ، تِمن شفا۔ یا اللہ، یِم بٮ۪مار دُنہِکیو طبیٖبو حکیٖمو ترٲومٕتۍ، لا علاج دِتمٕتۍ قرار۔ یا اللہ، ژٕ چھُکھ طبیٖبن ہُنٛد طبیٖب، لا علاج بٮ۪مارن شفا۔ از اوٚن مےٚ سیدنا عثمان غنی سُنٛد خوٗنِ مُقدس وسیٖلہٕ۔ یا اللہ، از کر سانٮ۪ن عرضین، از کر سانٮ۪ن عمرن برکت۔ آمین۔ وصلی اللہ تعالی علی خیر خلقہ سیدنا محمد وعلی آلہ وصحبہ اجمعین۔